بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی مُتعلِق لیکھو أسۍ 10 جملہٕ۔ کٔشیٖر کۭژاہ خوٗبصوٗرت چھِ، اَتھ مُتعلِق، کٔشیٖرِ پٮ۪ٹھ لیکھو أسۍ 10 جملہٕ۔ تُہۍ ٲسِو، کٔشیٖر چھِ اَکھ خوٗبصوٗرت جاے۔ اچھا، کٔشیٖرِ منٛز چھِ واریاہ سٲلٲنۍ سٲر کرنہِ یِوان۔ اچھا، کٔشیٖرِ ہُنٛد آب و ہوا چھُ سٮ۪ٹھاہ خۄشگوار۔ کٔشیٖرِ ہٕنٛدۍ لوٗکھ چھِ واریاہ مٲرۍ مٔنٛدۍ۔ اچھا، کٔشیٖر چھِ خوٗبصوٗرتی کِنۍ واریاہ مشہوٗر۔ کٔشیٖرِ ہٕنٛدۍ سرسبز جنگل چھِ اِنسانَس دِل نِوان۔ کٔشیٖرِ ہٕنٛدۍ تھٔدۍ بال چھِ آسمانَس سۭتۍ کَتھٕ کران۔ کٔشیٖرِ ہٕنٛدۍ دٔریاو چھِ شولہٕ ماران۔ سٲنۍ کٔشیٖر چھِ جنت۔ کٔشیٖر چھِ کٔشیٖر چھِ خۄداے سٕنٛدِ طرفہٕ اَکھ، کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی چھِ سٲرسٕے دُنیاہَس منٛز مشہوٗر۔ یِم چھِ کٲشِر پٲٹھۍ۔ کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی چھِ سٲرسٕے دُنیاہَس منٛز مشہوٗر۔ تُہۍ بِہِو۔ 10 جملہٕ چھِ کٔشیٖرِ پٮ۪ٹھ۔ کٔشیٖر چھِ اَکھ خوٗبصوٗرت جاے۔ کٔشیٖرِ منٛز چھِ واریاہ سٲلٲنۍ سٲر کرنہٕ یِوان۔ کٔشیٖرِ ہُنٛد آب و ہوا چھُ سٮ۪ٹھاہ خۄشگوار۔ کٔشیٖرِ ہٕنٛدۍ لوٗکھ چھِ واریاہ مٲرۍ مٔنٛدۍ۔ کٔشیٖر چھِ خوٗبصوٗرتی کِنۍ واریاہ مشہوٗر۔ کٔشیٖرِ ہٕنٛدۍ سرسبز جنگل چھِ اِنسانَس دِل نِوان۔ کٔشیٖرِ ہٕنٛدۍ تھٔدۍ بال چھِ آسمانَس سۭتۍ کَتھٕ کران۔ کٔشیٖرِ ہٕنٛدۍ دٔریاو چھِ شولہٕ ماران۔ سٲنۍ کٔشیٖر چھِ جنت۔ سٲنۍ کٔشیٖر چھِ سٲرسٕے، سٲنۍ کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی سٲرسٕے دُنیاہَس منٛز مشہوٗر۔ گٔے ییٖژاہ، مۄکلہِ تہٕ یہِ ہن آز۔ بَس تھوٚو یہِ آز ییٖژاہ۔